ژٕ کیاہ چھُے ناو گوٚبُر؟ یاور نثار. ژٕ کَتہِ چھُکھ روزان؟ ایبِل. کَتہِ چھُ آسان؟ یہِ کَتھ ضِلَس منٛز چھُ پیٚوان؟ کۄلگامہِ. اسلام آباد کۄلگام تی یا؟ یہِ کیاہ چھُ ژےٚ بَنومُت یہِ؟ گاسہٕ مِشیٖن. یہِ کَتھ اَتھ کٔژ دۄہ لٔگی ژےٚ بَناونَس؟ اکھ دۄہ ہا؟ اَکُے دۄہ لوٚگ ژےٚ کُل اَتھ بَناونَس؟ تیٚلہِ چھُ سُہ واریاہ کرٛیٹِو نَفر، ڈیٚڈِکیٹِڈ نَفر. ہاں ژےٚ کیٛاہ چھُے مٲلِس ناو؟ ناظرین، یہِ چھُ اہنگر برادٔری ہُنٛد اکھ بَچہٕ، واریاہ ڈیٚڈِکیٹِڈ بَچہٕ، تہٕ اللہ تعالیٰ ہَن چھُ أمِس اَصٕل دٮ۪ماغ دیُتمُت. أسۍ کَرو اُمید کہِ یہِ بَنایہِ نٔے نٔے اَمہِ کھۄتہٕ تہِ جان سامان. اچھا بٕتھِ کیٛاہ چھُ تۄہہِ لوگمُت ژےٚ اَتھ کاٹر جایہِ کیٛاہ چھُ لوگمُت اَتھ؟ ریزَر. اَچھا ژٕ کَر اَتھ سُپیٖڈ لوٚت پَہمَتھ، وٕچھ حظ ژےٚ کیٛاہ چھُ کاٹر جایہِ لوگمُت. ناظرین تُہۍ وٕچھِو، یہِ چھُ یُتھ قٲبِل تٔریٖن بَچہٕ کہِ أمۍ چھُ کاٹر جایہِ اَتھ بَنٲومٕژ تھٲومٕژ بٕلیڈ. واریاہ رُت چھُ یہِ اِنوویٹِو بَچہٕ. أسۍ کَرو اُمید کہِ یہِ بَنایہِ نٔے نٔے چیٖز تہٕ پنٛنِس اَتھ علمَس منٛز کٔرِو زیادٕ ترقی. دۄیو بَنٲوا؟ یہِ چھُ أمِس منٛز چھُ یہِ واریاہ ہُنَر. یہِ چھُ بیٛاکھ، یہِ چھُ پانَے کَران اٮ۪کسٮ۪پٹ کہِ مےٚ ہَسا چھُ بیٛاکھ بَچہِ سۭتۍ. أمِس بَچَس کیٛاہ چھُ ناو؟ وکیٖل احمد میٖر، میٖر برادٔری ہُنٛد. أسۍ کَرو اُمید کہِ یِم دۄشوَے بَچہِ ہاوَن جان ٹیلنٛٹ برونٛٹھ کُنَتھ تہِ، تھاوَن یِم تحقیٖق جٲری. تہٕ وۄنۍ کیٛاہ چھُو تۄہہِ اَمہِ علاوٕ بَناونُک اِرادٕ؟ اَمہِ پَتہٕ کیٛاہ بَنٲیِو تُہۍ ییٚمہِ مِشیٖن پَتہٕ؟ بِلڈوزَر بَنٲیوا؟ چلو أسۍ کَرو اُمید اللہ تعالیٰ دِنو تۄہہِ اَتھ منٛز فتح، تۄہہِ کٔرِو کامیاب اَتھ منٛز.